بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. أما بعد، قال امام محمد باقر عليه الصلاة والسلام: بني الإسلام على الخمسة. پروردگار عالمینس کُن چھُ شُکر بجانان، خداوند کریمن دیُت توفیق یِمن جلساتن منٛز کینٛہہ احکام بیان کرُن۔ کینٛہہ احکام کرو بیان، یِم زن روزمرہ چھِ پرٛٮ۪تھ أکِس مکلفس پٮ۪ٹھ وٲجِب زانٕنۍ۔ یُس تہِ بالغ گژھِ، تس پٮ۪ٹھ زانُن چھُ وٲجِب۔ امام محمد باقر علیہ السلامن فرموو، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ: الصلاة والزکاة والصوم والحج وولایتنا اہل البیت علیہ السلام۔ اکھ چھِ نماز، بیٚیہِ روزٕ، بیٚیہِ زکوٰۃ، بیٚیہِ حج، بیٚیہِ اہل بیت علیہ السلامن ہٕنٛز ولایت۔ حالا بہٕ گژھٕ نہٕ وٕنکیٚنَس تِتٮ۪ن تِمن مُباحثن منٛز، مگر گۄڈٕنیتھ چھُ وٕچھُن، اگر مےٚ نماز ادا چھےٚ کرٕنۍ، ییٚمہِ ساتہٕ بہٕ مکلف گژھٕ، گۄڈٕنیتھ چھِ مےٚ وٕچھِنۍ نماز۔ اگرچہِ اہل بیت علیہ السلامو چھُ اَسہِ یہِ یاد دیُتمُت، اِنسانس مٲلِس چھِ فرض بنان أمِس نیٚچوِس 6 وہرِ پٮ۪ٹھٕ تا 9 وٕہرِس تانٮ۪تھ نماز تہٕ وضوٗ یاد دیُن۔ نماز تہٕ وضوٗ یاد دِنہٕ پتہٕ گژھِ مُکمل أمِس 10 وٕہرِس، یُتھُے 10مِس ؤرِیَس منٛز یہِ شروٗع گژھِ، أمِس گژھِ یُن امر کرنہٕ أمِس بچس نماز ادا کرنُک۔ اگر نہٕ یہِ نماز پرِ، حضرت صادق علیہ السلام فرماوان، أمِس ٲسِو بیٖم کران، تھپیرٕ لایان، مگر نماز ٲسِوُن ادا کرناوان۔ مگر امہِ نمازِ ہٕنٛدِ باپتھ چھِ گۄڈٕ مقدمات نماز۔ امہِ مقدمات نماز باپتھ چھُ گۄڈٕنیتھ زانُن مےٚ کیٛاہ چھُ کرُن۔ یہِ مقدمات نماز اگر بہٕ بجانہٕ، تِمو منٛز چھُ گۄڈٕنیتھ وضوٗ، تِمو منٛز چھُ قبلہٕ، تِمو منٛز چھُ ییٚتٮ۪تھ یہِ نماز ادا کرِ۔ یِم جایہِ وٕچھِ، یِم چھِ مقدمات نماز۔ قبلہٕ پرزناوُن، وقت پرزناوُن، لباس پاک آسُن، وضوٗ کرُن، یِم چھِ مقدمات نماز۔ انشاءاللہ یُس زن بحثن آیندن منٛز أسۍ بیان کرو۔ مگر گۄڈٕنیتھٕے چھُ أمِس گوٚبرس وٕچھُن، یُتھُے یہِ مکلف گژھِ۔ مکلف چھِ تس بچس ونان یُس زن بالغ آسہِ۔ سانہِ فقہی لحاظ موٗجوٗبن گژھِ آسُن، کوٗر گژھِ 9 ؤرِش، لڑکہٕ گژھِ 15 وُہُر۔ مگر وٕنکیٚنس یُس زن بالغُک احتمال چھُ یِوان کرنہٕ شرعی مباحثن تحت، ییٚمِس زن بد تہٕ جان فکرِ ترِ، بد کیٛاہ گوٚو تہٕ اصل کیٛاہ گوٚو۔ اگرچہِ ظٲہرن چھُ بالغ گژھُن، 15 وُہر گژھِ تمام گژھُن، أمِس چھِ مکلف ونان۔ أمِس چھِ یا پانہٕ مجتہد بنُن، یا تہٕ چھُس مجتہد سٕنٛز تقلید کرٕنۍ، نتہٕ چھُس احتیاط کرُن۔ ترٛےٚ چیٖز چھِ اسلامن أمِس اجازت دیُتمُت۔ یا کر ژٕ چھُکھ آزاد، ژٕ چھُکھ فاعل مختار، ژےٚ چھُے مکلف خداوند کریمن امر کران عبادت کرنُک۔ مگر اتھ عبادتس چھِ کینٛہہ شرٲیِط، یوٚتام نہٕ اتھ انسان یِم شرٲیِط زانہِ، توٚتام ہیٚکہِ نہٕ یہِ عبادتٕے کٔرِتھ۔ اتھ عبادت زاننہٕ باپتھ چھِ معرفت ضروٗرت۔ معرفت کرِ یہِ تیٚلے حٲصِل، ییٚلہِ یہِ سبق پرِ۔ اگر نہٕ أمۍ سبقٕے پوٚر، یہِ کتٮ۪تھ ہیٚچھِ؟ حتیٰ اگر أسۍ وٕچھو نمازِ صبح، مےٚ چھَنہٕ پَیی کٔژ رکٲژ چھِ، گوٚو گۄڈٕ چھُ مےٚ زانُن زٕ رکٲژ چھا، اَدٕ ہٮ۪کہٕ بہٕ ادا کٔرِتھ۔ ییٚلہِ نہٕ مےٚ نمازِ صبح پَیی ٲس کٔژ رکٲژ چھِ، گوٚو اَمہِ باپتھ چھُ مےٚ علم زانُن ضروٗری۔ حالا وۄنۍ اگر نہٕ ژٕ درسگاہ گوٚکھ، کم سے کم مٲلِس نِش زانکھ نمازِ صبح کٔژ رکٲژ چھِ، ماجہِ نِش زانکھ نمازِ شام کٔژ رکٲژ چھِ، نمازِ خۄفتن کٔژ رکٲژ چھِ، نمازِ پیشین دِگر کٔژ رکٲژ چھِ۔ یہِ چھُ پرٛٮ۪تھ أکِس مُکلفس وٲجِب زانُن، اَدٕ ہیٚکہِ یہِ ادا کٔرِتھ۔ پتہٕ چھُس وٕچھُن گۄڈٕنِکٮ۪ن رکٲژن منٛز کیٛاہ چھُم پرُن، رکوع کِتھ پٲٹھۍ چھُم کرُن، سجدٕ کِتھ پٲٹھۍ چھُم کرُن۔ اَمہِ باپتھ چھُ أمِس یا مُجتہد بنُن، نتہٕ چھُس تقلید کرٕنۍ۔ کیازِ ترٛےٚ علم زانٕنۍ فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلمن چھُ وٲجِب۔ توے فرمووُن، طلب العلم فریضة على كل مسلم ومسلمة۔ پرٛٮ۪تھ أکِس مُسلمان مردس تہٕ مُسلمان زنانہِ پٮ۪ٹھ چھُ وٲجِب علم زانُن۔ تِم کم علم چھِ؟ اکھ علم اصول دین، بیٚیہِ اصول فروع دین، بیٚیہِ علم اخلاق۔ یِم ترٛےٚ علم چھِ پرٛٮ۪تھ أکِس زنانہِ پٮ۪ٹھ، پرٛٮ۪تھ أکِس مردس پٮ۪ٹھ وٲجِب زانٕنۍ۔ تِمو منٛز چھُ اصول دین، سُہ گوٚو توحید، نبوت، امامت، قیامت تہٕ عدل، یِم پانٛژھ چھِ پرٛٮ۪تھ أکِس۔ خۄدا صٲبن دوٚپ، یِمن پانٛژن منٛز چھَو نہٕ تقلید کرنٕچ ضروٗرت کینٛہہ، بلکہِ یِمن منٛز چھُ پرٛٮ۪تھ أکِس زنانہِ کیُن مردس پانہٕ اجتہاد کرُن، پانہٕ کوٗشش کرٕنۍ۔ اگرچہِ لۄکٕٹ مۄکٕٹ دلیل تہِ سُہ پیش کرِ، ییٚمہِ سۭتۍ تٔمِس ترِ فکرِ خۄداے چھُ، ییٚمہِ سۭتۍ تٔمِس ترِ فکرِ رحمت للعالمین صلی اللہ علیہ وسلم چھُ خۄدایَن سوٗزمُت۔ 124,000 پیغمبرن پٮ۪ٹھ ایمان۔ تمہِ پتہٕ چھُس وٕچھُن خۄداے چھُ عٲدِل، تمہِ پتہٕ چھُس وٕچھُن جانشینِ پیغمبر چھِ باہ امام علیہ السلام تہٕ والسلام۔ امِچ مختصر دلیل تہِ آسٮ۪س۔ امہِ پتہٕ چھُس وٕچھُن قیامت ہا چھےٚ برپا گژھن واجِنۍ، یۄس تہِ بہٕ ییٚتہِ عملہ کرٕ، امیُک جزا چھُم رٹُن قیامت۔ یہِ گژھِ أمِس کم سے کم مختصراً، خواہے سۄ کوٗر آسہِ، خواہے سُہ موج آسہِ، خواہے سُہ جوان آسہِ یا بُزرگ آسہِ، پرٛٮ۪تھ أکِس چھُ وٲجِب یِمن پانٛژن چیٖزن منٛز پانہٕ تحقیٖق کرُن، پانہٕ عمل کرٕنۍ۔ اگر سُہ ییٚتہِ دُنیہٕچی یۄس مثال وٕچھِ، کُلٮ۪ن ہٕنٛز مثال وٕچھِ، سایکلٕچ مثال ونہِ، دپہِ اگر نہٕ ییٖتِس کال نہٕ سایکل چلاونہٕ وٲلِس سایکل چلایہِ کانٛہہ، توٚتام سُہ حض گژھِ زِندٕ آسُن، بیٚیہِ گژھِ تٔمِس آسُن تگان۔ یِتھَے پٲٹھۍ ؤنِو تُہۍ، یہِ کٲینات کِتھ پٲٹھۍ ہیٚکہِ بدوٗنہِ أکِس خۄدایَس بغٲر، یُس نہٕ زِندَے آسہِ، یُس نہٕ عٲلمٕے آسہِ، ییٚمِس نہٕ قۄدرَتٕے آسہِ، ہیٚکیٛاہ یہِ پٲنۍ پانَے یہِ کٲینات پٔکِتھ؟ اگر سُہ یِژٕے مثال تہِ ذہنَس منٛز تھایہِ، ییٚمہِ سۭتۍ تٔمِس پَنُن خۄداے فِکرِ تَرِ۔ دوٚیِم یُس زَن احکامَن منٛز چھُ، یِم چھِ پانٛژھ چیٖز اصوٗلِ دیٖن، یِمَن منٛز چھَنہٕ اِنسانَس تقلیٖد کَرٕنۍ، مگر فروعِ دیٖنَس منٛز چھَس تقلیٖد کَرٕنۍ۔ خۄدا صٲبَن دوٚپ، "اقیموا الصلاۃ"، نٮ۪ماز تھٲیِو برپا، "وآتوا الزکاۃ"، زکوٰۃ دِیِو۔ مگر تَتٮ۪تھ ووٚن نہٕ خۄدا صٲبَن کَمَن پٮ۪ٹھ چھِ۔ اَمیُک مُفسِر، اَمیُک تفسیٖر کَرَن وول چھُ سون ٹوٹھ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ اہلِ بیتِ اطہار، یِمن پٮ۪ٹھ خۄدایَن یہِ ذمہٕ دٲری تھٲو۔ مےٚ ووٚنوٕ تۄہہِ اقیموا الصلاۃ، مگر یِمن ہٲیِو نٮ۪ماز کِتھ پٲٹھۍ چھےٚ پرٕنۍ۔ اُمتِیَن ؤنِو رکوع کیٛاہ گوٚو، سجدٕ کیٛاہ گوٚو، ذِکر کیٛاہ گٔیہِ، تشہد کیٛاہ گوٚو۔ 11 چیٖز چھِ وٲجِب اَتھ نٮ۪مازِ منٛز۔ کم سے کم گژھن أکِس جوان مردس، أکِس جوان کورِ، أکِس ماجہِ، أکِس مٲلِس یِم 11 چیٖز یاد آسٕنۍ۔ وٲجِبات، یِم زن چھِ وٲجِباتِ نٮ۪ماز یِمن ونان چھِ، یِمن منٛز چھِ أڑۍ ارکان، أڑۍ چھِ افعال۔ انشاءاللہ آیندٕ کرو امیُک تہِ بحث۔ مگر پانٛژھ چیٖز چھِ بیٚیہِ فروعِ دیٖنس منٛز، یِم زن یا چھُ وٲجِب، نتہٕ چھُ حرام، نتہٕ چھُ مستحب، نتہٕ چھُ مکروہ، نتہٕ چھُ مباح۔ یِم پانٛژھ چیٖز انشاءاللہ آیندٕ کٮ۪ن درسن منٛز کرو یِم بیان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔